اکھ گوٚو بُزرگ سٕنٛدِس اَتھَس پٮ۪ٹھ کٔلمہٕ پَرُن، کیٛاہ بیٛاکھ گوٚو کٔلمہٕ پَرُن محمد رسول اللہ سٕنٛدِس اَتھَس پٮ۪ٹھ دٔسمہِ بارکَس پٮ۪ٹھ. اَتھ تہٕ ہَتھ چھِ آسمان زٔمیٖن فرق. کِتابَن منٛز چھِ لیکھِتھ اگر ہسا کانٛہہ ؤلی خۄدا، کُس ٲسۍ نہ حظ، أسۍ چھِنہ مُجری تَتہِ ؤلی خۄدا، بیٚیہِ کبیٖر اولیا، کیٛاہ صغیٖر نہٕ، یِمن چھُنہ درجات آسان کبیٖر. یِمن چھُ حضرت شیخ عبدالقادِر جیلانی رحمتہ اللہ، یہِ گوٚو کبیٖر اولیا. حضرت مجدد الفسانی شیخ احمد سرہندی، یہِ گوٚو کبیٖر اولیا. حضرت سیدنا امیٖر کبیٖر رحمتہ اللہ، یِم کیٛاہ چھِ کبیٖر، یِم چھِ بَڑیو منٛز. حضرت شیخ العالم رحمتہ اللہ، یِم چھِ بٔڑۍ کبیٖر اولیا. یِتھُے کبیٖر اولیا کیٛاہ، اگر ساسہٕ بٔدِتھ ؤرۍ یَس عبادت کَرِ کیٛاہ کَرِ، خبر کۭژاہ عبادت کَرِ، رِیاضت کَرِ، مُجاہدات کَرِ، چِلہٕ کَڑِ، کیٛاہ فرمووُکھ کہِ سۄ کیفیت گژھٮ۪س نہٕ حٲصلٕے. سۄ کیفیت یۄس تٔمِس صاحب صٲبَس ٲس گژھان تَمہِ ساتہٕ حٲصِل ییٚمہِ ساتہٕ سُہ کٔلمہٕ اوس پَران برونٛٹھٕ کَنۍ رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ سُہ کٔلمَے یوت اوس پَران کٔمِس برونٛٹھ کَنۍ، یعنی صرف پوٚرُن کٔلمَے یوت، صرف کیٛاہ پوٚرُن، نٮ۪ماز پوٚرُن نہٕ وٕنۍ کِہیٖنۍ، روزدَر روٗد نہٕ وٕنۍ کِہیٖنۍ، یہِ چھُ کٔلمَے یوت پوٚرُن، مگر کَس برونٛٹھ کَنۍ. کِتابَن منٛز چھُ لیکھِتھ وٮ۪لایتٕکۍ تَمام درجات کیٛاہ، تِم ٲسۍ گژھان صاحب صٲبَن تَمے ساتہٕ حٲصِل. آز قۄدرَت مگر کیٛازِ بَبرکَتہِ حضرت رسول اکرم صلی اللہ علیہ وسلم، أسۍ چھِ بوزان اہن سا سون نبی کریٖم صلی اللہ علیہ وسلم، تِم ٲسۍ ییٚمہِ قٕسمٕکۍ ییٚمہِ قٕسمٕکۍ، تِمو بوٗز نہٕ کیٚنٛہہ، تِمو وُچھ کیٛاہ، تِمو شُنیٖدا کَتہِ شبد مانَن دِدی دہ، ییٚمۍ بوٗزٕے یوت سُہ کَتہِ کَرِ مُقابل تٔمِس ییٚمۍ وٕچھمُت آسہِ. اَسہِ بوٗز تِہٕنٛز نٮ۪ماز، سۄ چھِ لیکھِتھ کِتابہِ منٛز، سۄ چھِ لیکھِتھ تِمو وُچھ تِہٕنٛز نٮ۪ماز، اَسہِ بوٗز تِہُنٛد طواف، تِہُنٛد حج، یِتھ کٲٹھۍ ٲسۍ حج کَران، یِتھ کٲٹھۍ گوٚو نہٕ احرام، تِمو وُچھ، تِمو